شہر قرآن، شہر صیام۔ رمضان، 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 رمضان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وکفی والصلاة والسلام علی النبی المصطفی نبینا محمد وآلہ وصحبہ اجمعین۔ اما بعد، قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، ويؤثرون على أنفسهم ولو كان بهم خصاصة ومن يوق شح نفسه فأولئك هم المفلحون۔ مسلمانو، سامعین و ناظرین، یِمن اللہ تعالیٰ یہِ بوزنُک تہٕ یہِ ہیٚچھنُک توفیق چھُ عطا کران، أسۍ چھِ سٲری ماہِ رمضان کیو عظیم لحظات و لمحاتو مٔنٛزۍ پنٕنۍ لیل و نہار وٕنکیٚنس بسر کران۔ عظیم رٮ۪تھ چھُ اسہِ پٮ۪ٹھ سایہِ فگن۔ اللہ تعالیٰ لیکھِن اسہِ تِمن بندن اندر یِمن ماہِ رمضان چہِ روزٕ چھُ قبول کران پروردگار، ماہِ رمضانُک صدقات و خیرات چھُ قبول کران پروردگار، ذکر و اذکار تہٕ تلاوت چھُ قبول کران پروردگار۔ اللہم اجعلنا منہم۔ پروردگار، اسہِ تہِ تھٲیزِ تِمن بندن اندر یِہُنٛد ژٕ ماہِ رمضان چھُکھ قبول کران۔ یتھ رٮ۪تس یِمو عظیم صفاتو سۭتۍ متصف چھُ مسلمان نظرِ یِوان، یُس عظیم کردار مسلمانس نِش چھُ نظرِ یِوان، یُس اللہ تعالیٰ أمِس بندس تہٕ بندی نِش پسند چھُ کران، یِمن اوصافن منٛز چھُ اکھ صفت، سُہ گوٚو ایثار۔ ایثار گوٚو پنُن پان کرُن لُکن ہٕنٛدِ ہمدردی خدمتس اندر پیش۔ ایثار گوٚو پنٕنۍ ترجیحات کرٕنۍ مؤخر، ترجیح دِنۍ پننِس بٲیِس۔ اگر ژٕ لبہن پنُن بوے کُنہِ چیٖزُک محتاج، ژٕ تہِ آسکھ تمیُک محتاج، مگر ژٕ دِکھ پریارٹی پننِس بٲیِس، سُہ گوٚو ایثار۔ اللہ تعالیٰ چھُ پسند کران مسلمانس نِش یہِ کردار۔ مسلمان گژھِ جذبہ ایثار تھاون وول آسُن۔ ربن کٔرۍ انصٲری مسلمانن ہٕنٛدۍ تعریف۔ رب العالمین چھُ فرماوان، انصٲری مسلمانن سۭتۍ چھُ محبت تُہنٛدِ خٲطرٕ تہٕ میانہِ خٲطرٕ شرعی طور مطلوب۔ ییٚلہِ أسۍ بخاری مسلم چھِ پران، مناقب چھِ پران، فضائل چھِ پران، تتہِ چھُ ہٲیِتھ، حب الانصار آیت المومن۔ مومنن ہٕنٛز نشٲنی چھُ، تِم چھُ انصٲری مسلمانن سۭتۍ محبت کران۔ وبغض الانصار آیت النفاق۔ انصٲری مسلمانن سۭتۍ بغض تھاوُن چھُ نفاقٕچ نشٲنی۔ یِمنٕے انصٲری مسلمانن ہٕنٛدۍ تعریف کران سورہ حشرس منٛز رب کائنات، وَيُؤْثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ۔ یِم چھِ انصٲری مسلمان تِم، یِم پننٮ۪ن پانن پٮ۪ٹھ چھِ ترجیح دِوان، پریارٹی دِوان پننٮ۪ن باین، اگرچہِ یِم پانہٕ تہِ چھِ آسان محتاج تہٕ ضروٗرت مند امہِ چیٖزٕکۍ۔ ییٚلہِ تُہۍ ییٚمہِ آیتِ کریمہُک شانِ نزول چھُو پران مسلمانو، تۄہہِ سارنٕے چھُ معلوم، ابو ہریرہ رضی اللہ تعالی عنہ فرماوان، ان رجلا اتى النبي صلى الله عليه وسلم، دۄہا بنیو اکھ شخص آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مختلف روایات جمع کٔرِتھ چھُس بہٕ یہِ حدیث مبارک تۄہہِ برونٛہہ کنہِ واتناونٕچ سعی تہٕ کوٗشش کران۔ فرماوان چھِ، انی مجہود، میں بہت بھوکا ہوں، مجھے بہت غذا کی ضرورت ہے، میں بہت اس وقت اپنے آپ کو بھوک اور پیاس میں محسوس کرتا ہوں، واریاہ زیادٕ بۄچھِ ہوٚت چھُس بہٕ، میانہِ کھیاوناونُک کٔرِو انتظام۔ فارسل الی نسائه، رسول اللہ صلی اللہ علیہ وسلم سوٗز پنُن اِلچی چانٮ۪ن تہٕ میانٮ۪ن ماجن نِش، یِمن أسۍ ونان چھِ ازواج مطہرات رضوان اللہ تعالی علیہن۔ کٔمِس تام ماجہِ نِش سوٗز پنُن اِلچی رسول اکرم صلی اللہ علیہ وسلم، جاؤ وہاں دیکھ کے آؤ، تتہِ چھا کینٛہہ موٗجوٗد ییٚمِس بۄچھِ ۂتِس دِمو، یہِ کھیاوہون تہٕ چاوہون۔ تورٕ آیہِ شیٚش، ما عندی الا ما، اے اللہ تعالیٰ سٕنٛدِ رسول صلی اللہ علیہ وسلم۔ اڑٮ۪ن روایتن اندر، والذی بعثک بالحق، مےٚ چھُ قسم تسُنٛد ییٚمۍ ژٕ پزر ہٮ۪تھ مبعوث فرمووُکھ، ما عندی الا ما، مےٚ نِش چھُ صرف آب موجود یا رسول اللہ صلی اللہ علیہ وسلم۔ صرف ہمارے گھر میں اس وقت پانی موجود ہے، باقی کچھ بھی کھانے کی چیز ہمارے یہاں نہیں پایا جاتا ہے۔ رسول اللہ صلی اللہ علیہ وسلم سوٗز بیٚیِس ماجہِ کُن، اُمت چہِ ماجہِ کُن اِلچی، وہاں سے بھی سیم یہی جواب آیا، ما عندی الا ما، ہمارے یہاں صرف پانی ہی پانی ہے، بس پانی کے بغیر کچھ کھانے کے لیے ہمارے پاس موجود نہیں ہے۔ امہِ پتہٕ دور رسول اکرم صلی اللہ علیہ وسلم ہو پنُن خطبہٕ کوٚرُکھ مخاطب پننٮ۪ن صحابن کُن، یِم جذبہٕ ایثار ٲسۍ تھاوان۔ فرمووُکھ، من یضیفہ، کُس چھُ یُس ییٚمِس مہمانس ہذا اللیل، یتھ رٲژ منٛز مہمان نوٲزی کرنہٕ خٲطرٕ چھُ تیار؟ وٕچھِو ایثار کیٛاہ گوٚو۔ فقال رجل من الانصار انا یا رسول اللہ صلی اللہ علیہ وسلم۔ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس أمِس مہمانس راتس مہمان نوٲزی کرنہٕ خٲطرٕ تیار۔ اس کے بعد ییٚلہِ گرٕ ووت مہمان ہٮ۪تھ یہِ صحابی، ییٚمۍ سُنٛد کُنیت چھُ ابو طلحہ الانصاری رضی اللہ تعالیٰ عنہ، فقال لامرأته، پننہِ خاندارنہِ گوٚو ونان، اکرمی ضیف رسول اللہ صلی اللہ علیہ وسلم، اے زوجہ، وٕنیُک تام اوسُس بہٕ مجلس پٮ۪ٹھ واپس یِنہٕ پتہٕ کُنُے زوٚن یِوان، لیکن آز چھُ مےٚ سۭتۍ مہمان رسول صلی اللہ علیہ وسلم۔ بہٕ چھُسے ژےٚ ونان، ییٚمِس مہمانس چھِ کرٕنۍ خوب مہمان نوٲزی آز۔ یہِ سوٗز اسہِ نبی رحمت صلی اللہ علیہ وسلم ہن۔ خاندارِنۍ چھِ ونان، حکم سر آنکھوں پہ، لیکن گزارش چھِ میٲنۍ، عرضداشت چھِ میٲنۍ، ما عندی الا قوت صبیانی، اے میانہِ سردار، سٲنِس گرس اندر چھُنہٕ بچو ہٕنٛدِ غذا بغٲر کِہیٖنۍ تہِ حٲضِر، کِہیٖنۍ تہِ اویلیبل، کِہیٖنۍ تہِ موجوٗد۔ اسہِ دۄن بٲژن تہِ ما پیٚیہِ فاقہٕ روزُن؟ مہمان سٕنٛز چھَنہٕ کتھٕے۔ ییٚتہِ چھُ تھوڑا ژوٚٹ موجوٗد، یہِ چھِ صرف بچن ہٕنٛز، یۄس تِمن شِکم سیری کرِ بس۔ خاندار چھُ خاندارنہِ ونان، اے زوجہ، تیٚلہِ بوز میون مشورٕ۔ کُنہِ طریٖقہٕ چھِ بچہِ بہلاوٕنۍ، بچہِ چھِ آز فاقے ساوٕنۍ۔ اور اس کے بعد بیٛاکھ کردار چھُ ژےٚ اپناوُن، یُتھُے یہِ ژوٚٹ واتنایکھ، غذا واتنایکھ ژٕ مہمان خانس منٛز، کمرس اندر، بہٕ تہِ آسہٕ بحیثیت میزبان، ژونٛگ آسہِ دزان، بجلی ٲس نہٕ کینٛہہ، الیکٹرکسٹی ٲس نہٕ کینٛہہ، سولر لائٹ ٲس نہٕ کینٛہہ، ژٲنٛگۍ ٲسۍ زالنہٕ یِوان۔ بہت پہلے کی بات ہے، قرون اولیٰ کی بات ہے۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ زمانۂ مبارکٕچ کتھ چھِ۔ یہِ چھُ ونان پننہِ خاندارنہِ، اکھ چھِ ژےٚ بچہِ فاقے ساوٕنۍ، بیٚیہِ چھُے ژےٚ بیٛاکھ کردار اپناوُن۔ یُتھُے ژٕ یہِ ژوٚٹ واتنایکھ خدمتس اندر، کانٛہہ طریٖقہ چھُ اپناوُن، ڈُپٹس یا کُنہِ چیٖزس چھُ وڑ دیُن اور امہِ پتہٕ ژونٛگ گژھِ ژھٮ۪تہٕ گژھُن۔ ییٖتِس کالس أسۍ ژونٛگ دُبارٕ زالو، تیٖتِس کالس کرٕ بہٕ مصنوعی چِوِنٛگ پیش، بہٕ ژاپہٕ کانٛہہ تھام چیٖز، أمِس مہمانس گژھِ باسُن یوٚتام ژونٛگ زول، یِم ٲسۍ توٚتام ژوٚٹ کھٮ۪وان۔ وٕچھِو خاندارِنۍ کٔمِس چھِ وَنان۔ سانہِ ماجہِ تہٕ کورِ تہِ تھاوَن یاد، پننِس خاندارس ٲسۍزیو دیٖن چٮ۪ن کامٮ۪ن منٛز ہیلپنگ ہینڈ کران پیش۔ معاون و مددگار گژھن ثٲبت، تیٚلہِ چھو تُہۍ اللہ تعالیٰ سٕنٛدِس دربارس اندر ایپریشیبل تہٕ ایکسیپٹیبل۔ خاندار ٲسۍزیون نہٕ دیندار آسنس پٮ۪ٹھ تنگ کران کینٛہہ، دینی کامہِ انجام دِنس پٮ۪ٹھ تنگ کران کینٛہہ۔ یہ بہت ہی برا فعل ہے، بہت ہی برا وصف ہے۔ اگر تُہۍ پنُن خاندار کٔرِہُن دینی کامٮ۪ن منٛز پنُن پان پیش کرنس پٮ۪ٹھ تنگ۔ أمۍ ووٚن نہٕ پننِس خاندارس، بہٕ کیازِ ساوکھ بچہِ فاقے؟ بہٕ کیازِ ژھٮ۪وراو ژونٛگ؟ أمۍ ووٚن، سر آنکھوں پہ، بہٕ چھَس پننِس خاندار سٕنٛز تہٕ سرتاج سٕنٛز خدمت گُزار تہٕ اطاعت گُزار۔ یہِ تُہُنٛد حُکم آسہِ، تہِ چھَس بہٕ بجا اننہٕ خٲطرٕ تیار۔ اوے فرمو رسول اکرم صلی اللہ علیہ وسلمو، فرمووُکھ، الدنیا کلها متاع وخیر متاع الدنیا المرأة الصالحة۔ یہِ دُنیا چھُ سورُے پوٗنٛجی تہٕ سرمایہِ۔ ییٚتہِ چھُ سُے ساروٕے کھۄتہٕ بوٚڑ، رِچسٹ سرمایہِ دار، ییٚمِس نیک گرٕ واجِنۍ کٔروٕ عطا ذاتِ پاکہِ حضرت اللہ جل شانہ۔ خاندارنہِ کوٚر برابر یی، بچہٕ سٲیِن پھِسلٲیِتھ، بہلٲیِتھ، فاقہٕ۔ ژونٛگ کوٚرُن ژھٮ۪تہٕ، امہِ پتہٕ آو دُبارٕ ژونٛگ زالنہٕ۔ مہمانس چھُ ونان میزبان، کٔرِو تُہۍ تناول۔ مہمان چھُ ونان، تُہۍ تہِ گٔژھِو شٲمِل۔ ارے بھائی، میں نے کھایا، جب تک چراغ بجھ گیا، تب تک میں نے اپنی روٹی کا حصہ تناول فرمایا، میں نے کھایا اپنا حصہ، اب آپ کا حصہ باقی رہ گیا، میں چاہتا ہوں کہ آپ جلدی جلدی یہ کھا لیں۔ مہمان لوٚگ کھیٚنہِ، شۄنٛگۍ، آرام ترٛووُکھ، عیال چھُ فاقے۔ صُبحن ییٚمہِ ساتہٕ دۄشوے گٔیہِ، فلما غدا الی رسول اللہ صلی اللہ علیہ وسلم، یُتھُے صُبحس درٛایہِ دۄشوے رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر، راوی کرن بیان، رسول اکرم صلی اللہ علیہ وسلم ٲسۍ تبسم فرماوان، اور امہِ پتہٕ گٔے ابو طلحہ انصاری رضی اللہ تعالیٰ عنہس کُن مخاطب، فرمووُکھ، ضحک اللہ علی فلان و فلانہ۔ آز اوس سٮ۪ٹھاہ خۄش پروردگار فلٲنۍ بندس تہٕ بندی پٮ۪ٹھ۔ اللہ تعالیٰ ہن کیٛاہ کٔر کٲم؟ عجب اللہ، اللہ تعالیٰ اوس سٮ۪ٹھاہ تُہنٛدِس کردارس متعلق کران پنٕنۍ ذاتِ مبارک سٮ۪ٹھاہ خوشی اندر پیش، یُتھ تۄہہِ یہِ کردار ہووُ راتس۔ اور یہِ آیت کٔر اللہ تعالیٰ ہن نٲزِل، وَيُؤْثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ۔ مےٚ حض چھِ مے تِم ساتھی کٔرمٕتۍ عطا، یِم پننٮ۪ن باین چھِ پننِس نفسس پٮ۪ٹھ ترجیح دِوان۔ پانہٕ تہِ چھِ ضروٗرت مند آسان، پانہٕ تہِ چھِ اَمِکۍ مستحق تہٕ حقدار آسان، لیکن بٲے سُنٛد فاقہٕ چھِنہٕ زٔروان کینٛہہ، پنُن پان چھِ فاقے ساوان، یِمن بۄچھِ ہتٮ۪ن چھِ کھیاوان تہٕ چاوان۔ جذبہ ایثار گوٚو، پنٕنۍ ضروٗریات ہٮ۪کو أسۍ مؤخر کٔرِتھ، مگر بٲے سٕنٛدٮ۪ن ضروٗریاتن منٛز کرو أسۍ ایثار تہٕ ہمدردی ہُنٛد کردار پیش۔ یہِ کردار چھُ اسہِ نِش پسند کران ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اوے تھوٚک اللہ تعالیٰ ہن یِمن نفوس قدوسین ہُنٛد۔ اوے ووٚن اللہ تعالیٰ ہن یِمن متعلق، رضی اللہ عنہم ورضوا عنہ، یِمن چھُ رٲضۍ پروردگار، یِم چھِ رٲضۍ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ مسلمانو، تُہۍ چھِو وٕچھان، ییٚمہِ ساتہٕ مہاجر وٲتۍ مدینہ منورہ، مدینہ منورہس اندر تھٲے پنٕنۍ دروازٕ صحابہ صٲبو یلہٕ۔ رسول اللہ صلی اللہ علیہ وسلمو دِتۍ یِمن کٲنٛسہِ زٕ، کٲنٛسہِ اکھ، ییٚمِس یوٗتاہ طاقت اوس۔ یہِ چھُ توٚتام تۄہہِ پننِس گرس منٛز رٹُن، پننِس مالس منٛز شریٖک ٹھہراوُن، یہِ چھُ تۄہہِ پننِس گرس اندر بیہناوُن، یوٚتام یِمن پنٕنۍ وسعت کرِ عطا ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یِمو مدینہ کیو مسلمانو کوٗتاہ جذبہ ایثار ہو، تِم ٲسۍ ونان واپس، اقاسمک مالی نصفین، أسۍ کرو پننِس مالس زٕ حصہٕ، نصف حصہٕ گوٚو تُہُنٛد، نصف حصہٕ گوٚو سون۔ اس کے باوجود اگر ہم اپنی طرف دیکھیں، اللہ نے ہمیں بہت کچھ دے کے رکھا، اللہ نے ہمیں بہت کچھ دیا، لیکن جب ہم دیکھتے ہیں ہمارے گرد و نواح میں کتنے ایسے لوگ ہیں، ضرورت مند ہیں، جو مستحقین ہیں، جو ڈیزرو ون ہیں، جو ڈیپینڈنٹ ون ہیں، جن تک پہنچنا ہمارے لیے لازمی اور ضروری بنتا ہے، لیکن ہم ٹس سے مس نہیں ہو رہے ہیں۔ ہم صرف اپنے عیش و عشرت کی سوچتے ہیں، ہم صرف اپنے عیش و عشرت میں اپنے لحظات و لمحات بسر کرتے ہیں، پھر ان تک پہنچنا بعید ہمارے لیے بن چکا ہے، بہت ہی گراں ہمارے لیے اس وقت نظر آ رہا ہے، جبکہ یہ کردار ہمارے ہاں کسی بھی صورت میں اللہ پسند نہیں فرماتا ہے، بلکہ اللہ چاہتا ہے کہ تُہۍ گٔژھِو تِمن تمام لُکن ہُنٛد خیال تھاون وٲلۍ آسٕنۍ، یِم لوٗکھ تُہنٛدِ امہِ چیٖزٕکۍ وٕنکیٚنس محتاج چھِ، ضروٗرت مند چھِ۔ رب العالمین چھُنہٕ صرف ناوٕ سۭتی یوت پسند کران کینٛہہ، رب العالمین چھُ کردار سۭتۍ پسند کران۔ اللہ تعالیٰ ہن چھُ وٕنکیٚنس تۄہہِ تہٕ مےٚ مالٕچ بہتات کٔرمٕژ عطا۔ أسۍ گژھو یہِ ایثار، ہمدردی، اخوتُک یہِ کردار اپناون وٲلۍ تہٕ عملاون وٲلۍ آسٕنۍ، تیٚلہِ ہٮ۪کو أسۍ اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر سر اٹھا کے ہم اپنے آپ کو دیکھیں گے، ہمارا سر فخر سے وہاں اونچا ہوگا، أسۍ ہٮ۪کو تتہِ کامیاب و کامران گٔژھِتھ۔ کیازِ رب العالمین چھُ فرماوان سورۃ الماعونس اندر، یُتھ نہٕ تُہۍ تِمن لُکن منٛز ٲسِو، ویمنعون الماعون، یِمن نِش چھُ، مگر تِم چھِ تمہِ نِش منع کران، تِم چھِ تمہِ نِش پنُن اتھٕ پتھ رٹان۔ أسۍ گژھو نہٕ پنٕنۍ اتھٕ پتھ رٹن والٮ۪ن منٛز آسٕنۍ کینٛہہ، أسۍ گژھو ایثار، ہمدردی ہُنٛد جذبہٕ تھاون وٲلۍ آسٕنۍ۔ رب العالمین چھُ فرماوان قرآن مجیدس اندر أتھۍ متعلق بیٚیِس جایہِ فرماوان کہِ، من ذا الذی یقرض اللہ قرضا حسنا۔ یہِ چھِ أسۍ اللہ تعالیٰ سٕنٛدِ خٲطرٕ کران۔ یہِ گژھو أسۍ اللہ تعالیٰ ہس قرض دِنہٕ خٲطرٕ پنُن جذبہ ایثار ہاوٕنۍ۔ رب چھُ فرماوان، فیضاعفہ اضعافا کثیرہ۔ تۄہہِ چھا پتہ، یہِ تُہُنٛد یہِ جذبہ ایثار ہاوُن، یہِ کرِ اللہ تعالیٰ رایگاں، واپس دی اللہ تعالیٰ اتھ بدل تۄہہِ واریاہ تہِ، یہِ نہٕ تۄہہِ وہمہٕ گُمانس اندر تہِ آسہِ کینٛہہ۔ واریاہ چھِ تِم، یِم زن وٕنکیٚنس امہِ کردارٕکۍ چھِ مٲلِک، الحمدللہ، مگر اکثریت چھِ تِمن لُکن ہٕنٛز، یِمن یہِ کردار چھُ واریاہ زیادٕ بعید نظرِ یِوان۔ ییٚمہِ صدائے حق یُس زن یہِ سیریز چھُ چلاوان، امہِ ذٔریعہٕ چھُ یہِ اکوے مقصد سون، تاکہِ یِم صاف و شفاف تعلیٖمات واتن مُسلمان گرن تام، سانٮ۪ن ماجن تہٕ کورٮ۪ن تام، تِم تہِ گژھن یہِ ایثار تہٕ ہمدردی ہُنٛد کردار اپناونس اندر کامیاب و کامران۔ تۄہہِ سارنٕے چھِ پتہ، اکھ موج آیہِ در خدمت عائشہ رضی اللہ تعالیٰ عنہا۔ أمِس چھِ زٕ کورِ سۭتۍ۔ عائشہ رضی اللہ تعالیٰ عنہس نِش ٲسۍ امہِ ساتہٕ صرف کھٔزٕر اویلیبل، اور تٔمۍ کٔرۍ تِمے کھٔزٕر پیش۔ کٔمِس؟ أمِس خاتوٗنہِ، ییٚمِس زٕ یِم کورِ آسہٕ سۭتۍ۔ ترٛےٚ کھٔزٕر دِتِنۍ عائشہ رضی اللہ تعالیٰ عنہن أمِس خاتوٗنہِ۔ تٔمۍ دیُت اکھ کھٔزٕر أکِس بٔچی، بیٛاکھ کھٔزٕر بیٚیِس بٔچی۔ پانہٕ کھیٚیہِ ہے، مگر بٔچین باسیو أمِس شِکم سیٖری گٔے نہٕ کینٛہہ۔ أمۍ کٔرۍ بیٚیہِ زٕ حصہٕ اَتھ بچیمتِس کھٔزرَس۔ اکھ حصہٕ دیُتُن أکِس بٔچی، باقٕے حصہٕ دیُتُن بیٚیِس بٔچی۔ یہِ کردار وٕچھِتھ گٔے سٮ۪ٹھاہ خۄش عائشہ الصدیقہ الطاہرہ رضی اللہ تعالیٰ عنہا۔ تٔمۍ کوٚر عرض رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر، یِتھ پٲٹھۍ ٲس سائلہ آمٕژ، مےٚ ہوو تِمن یِتھ پٲٹھۍ یورٕ کردار، مےٚ دیُتُکھ مےٚ کھٔزٕر کینٛہہ، تٔمۍ ہوو یِتھ پٲٹھۍ اورٕ کردار پننٮ۪ن بٔچین متعلق، بہٕ گٔیَس سٮ۪ٹھاہ خۄش۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُس، یِمے زٕ بٔچی بنن تٔمِس جہنمس ٹھوٚر، یعنی یِمو ذٔریعہٕ بچہِ سۄ نارِ جہنم کہِ نارٕ نِش۔ اگر تُہۍ تہِ چھِو یژھان، کٔرِو پنُن جذبہٕ ایثار تُہۍ پیش۔ کھٔزرٕے ٲسۍتن، رۄپیہِ 10 ٲسۍتن، توٚملہٕ ترٛکھ ٲسۍتن، ٲٹہٕ ترٛکھ ٲسۍتن، پلو پوشاک ٲسۍتن، یہِ کینٛژھا اویلیبل آسہِ، ایثارس منٛز دِیِو پنٕنۍ ذات پیش کٔرِتھ۔ یی چھُ ماہِ رمضانُک لُبِ لُباب تہٕ نچوڑ۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عملہِ ہُنٛد توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.